ابو بکر سٕنٛدِ پٮ۪ٹھ یِم تمام صحابہ ٲخری صحابیس تام، یِمو تہِ ایمان کِس حالتس اندر ملاقات کوٚر محمد عربی صلی اللہ علیہ وسلمن سۭتۍ، ایمانس پٮ۪ٹھٕے گٔے تِم ییٚمہِ دُنیا، ایمانس پٮ۪ٹھٕے گٔے تِم وفات۔ اور یِم سٲری چھِ مغفور، یِم سٲری چھِ مرحوم، یِم سٲری چھِ یِمن اللہ تعالیٰ ہن فرمو رضی اللہ عنہ ورضوا عنہ۔ یِم سٲری چھِ یِمن متعلق اللہ تعالیٰ ہن فرمو، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر تُہۍ یِمن ہِوٮ۪ن صحابن ہُنٛد ایمان أنِو یا تتھ نقشِ قدمس پٮ۪ٹھ پٔکِو، تیٚلہِ لٔبِو تُہۍ ہدایت۔ یِم صحابی ابو بکر پٮ۪ٹھ ابو طفیلس تام تمامن متعلق اللہ تعالیٰ فرماوان، وَمَن يُشَاقِقِ الرَّسُولَ مِن بَعْدِ مَا تَبَيَّنَ لَهُ الْهُدَىٰ وَيَتَّبِعْ غَيْرَ سَبِيلِ الْمُؤْمِنِينَ نُوَلِّهِ مَا تَوَلَّىٰ وَنُصْلِهِ جَهَنَّمَ وَسَاءَتْ مَصِيرًا۔ یعنی نبی صلی اللہ علیہ وسلم سٕنٛز وتھ واضح گژھنہٕ پتہٕ ییٚمۍ تمہِ وتہِ ہٕنٛز مخالفت کٔر، پتہٕ ترٲوٕن مومنن ہٕنٛز وتھ۔ مومن مراد چھِ صحابہ کرام، یِمو ترٲو صحابہ کرامن ہٕنٛز وتھ۔ اللہ تعالیٰ فرماوان، بہٕ چھُس تِمن تُکنُے دکہٕ دِوان، یُکُن تِم گژھان چھِ، مگر تِمن لوٗکن ہُنٛد ٹھِکان چھُ جہنم، یُس بُرٕ ٹھِکان چھُ۔ گوٚو، یُس أکِس صحابس متعلق بغض تھایہِ، حسد تھایہِ، کینہٕ تھایہِ، نفرت تھایہِ، چاہے سُہ امیر معاویہ آسہِ، چاہے سُہ عثمان غنی آسہِ، چاہے سُہ ابو بکر صدیق آسہِ، چاہے سُہ عمر ابن العاص آسہِ، یا بیٚیہِ کانٛہہ صحابی آسہِ، تمام صحابن، یِمن چھُ اللہ تعالیٰ ہن گارنٹی دِژمٕژ۔ یِمن چھُ محمد رسول اللہ صلی اللہ علیہ وسلم بشارت دِژمٕژ۔ یِم گٔے آسمانس تھۄکہٕ لاینہِ۔ یُس أکِس صحابس متعلق بدزبٲنی کرِ، تِم تھۄکہٕ پٮ۪ن تٔمِس واپس پننِس بٕتھِس۔ بے شمار حمد و ثنا، تعریف، تمہید تس خالق کائناتس کُن، ییٚمۍ اللہ تعالیٰ ہن ترٛیٚیو جمعہ پتہٕ مےٚ تۄہہِ برونٛٹھ کنہِ کھڑا گژھنُک توفیق عطا کوٚر، بیٚیہِ دیُتُن ملاقات کرنُک توفیق۔ سُے رب العالمین چھُ سون حقیقی معبود، حقیقی مسجود، یس نہٕ کانٛہہ شریک چھُ، نہ الوہیتس اندر، نہ ربوبیتس اندر، نہ اسماء و صفاتن اندر۔ ییٚمۍ رب العالمینن أسۍ واریاہ زیادٕ احسان تہٕ اکرام چھِ کٔرمٕتۍ، منت چھِ تھامژٕ، اور یِمو احسانو اندر بوٚڑ بارٕ احسان، أسۍ چھِن بنٲومٕتۍ مسلمان، اور مسلمانو اندر تہِ چھِن بنٲومٕتۍ تِم مسلمان یِمن تعارف چھُ الحمدللہ، شرک کیٛاہ گوٚو تہٕ توحید کیٛاہ گوٚو۔ یہِ چھُ رب العالمین سُنٛد فضل تہٕ کرم۔ اور یِمو منتو اندر بیٛاکھ بٔڑ بارٕ منت، اَسہِ کُن کوٚرُن مبعوث ٲخری نبی، ٲخری رسول، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس رسول سٕنٛدۍ أسۍ اُمتی بنٲوِن۔ یِم تمام پیغمبرو پتہٕ آیہِ، ٲخری پیغمبر، ٲخری رسول، مگر جنتس منٛز گژھن ساروی کھۄتہٕ برونٛٹھ۔ یِم تمام پیغمبرو پتہٕ آیہِ، ٲخری پیغمبر، مگر تمام پیغمبرن پٮ۪ٹھ فضیلت اللہ تعالیٰ ہن تِمن دِژمٕژ۔ یِم تمام پیغمبرو منٛز ٲخری پیغمبر آیہِ، مگر تمام پیغمبرو منٛز ییٚمِس ساروی کھۄتہٕ زیادٕ اُمتی آسن جنتس اندر سۭتۍ، تِم آسن أمۍ سٕے ٲخری نبی، ٲخری رسول، سٲنِس رہبر، سٲنِس رہنما محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اللہ تعالیٰ سوٗزِن حمد و ثنا پتہٕ درود السلام، درود رحمت، درود برکات، لا تعداد، ان گنت، بحضور سرور کائنات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ حمد و ثنا، درود و سلام پتہٕ پٔتمِس جمعہس اندر میٲنۍ فاضل دوستن آسہِ تۄہہِ برونٛٹھ کنہِ عظمت صحابہ، فضائل صحابان متعلق ییٚتٮ۪س کینٛہہ بیان کوٚرمُت۔ اگرچہ میون خطبہٕ اوس سلسلہٕ وار چلان، مگر گُذشتہٕ جمعہس اندر اوس تمام خطبہن، علماہن تہٕ مدرسینن امیر محترم ڈاکٹر عبداللطیف الکندی حفظہ اللہ سُنٛد اکھ پیغام کہ تمام یِم تہِ اسہِ مساجد چھِ جموں کشمیرس اندر، سٲری گژھن أتھۍ موضوعس پٮ۪ٹھ لب کُشٲیی کرٕنۍ۔ اور خصوصاً یِم سانہِ جسمُک روح چھِ، صحابہ کرام، تِمو روحو اندر گۄڈنیُک سُہ گوٚو ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ عرفان صٲب سلفین آسہِ تۄہہِ برونٛٹھ کنہِ عظمتس متعلق بیان کوٚرمُت عمومی طور تمام صحابن ہُنٛد۔ انشاء اللہ تعالیٰ مختصر یتھ گھنٹس اندر کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ بیان أمِس صاحب سُنٛد، ییٚمِس صاحبس متعلق قرآن حدیث واریاہ زیادٕ واضح چھُ بیان کران۔ یہِ صاحب یُس گۄڈنیُک مسلمان چھُ مردو اندر، یہِ صاحب یُس غارِ یار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ صاحب یُس نبی علیہ الصلوۃ والسلام ییٚمِس پنٕنۍ بچی دِژٕن حضرت عائشہ رضی اللہ تعالیٰ عنہا، یہِ صاحب ییٚمِس عشرہ مبشرہ لقب چھُ پیومُت، یہِ صاحب ییٚمۍ ان گِنت قربٲنی چھِ اسلامس خٲطرٕ دِژمٕژ، یہِ صاحب ییٚمِس متعلق فرمو تمام لوٗکن ہُنٛد حق وولُم نکھٕ سوائے ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یہِ صاحب ییٚمۍ سٕنٛز اکھ عمل تارکن برابر، یہِ صاحب ییٚمِس پتہٕ نماز پٔرمٕژ چھِ 17 نماز محمد عربی صلی اللہ علیہ وسلم۔ اتے ترِ تۄہہِ وۄنۍ سورُے فکرِ، یُس أمِس صاحبس متعلق زبان درٲزی کرِ، زبان کھولہِ، تٔمۍ سُنٛد حشر کیٛاہ آسہِ دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ سون ایمان، سون ایمان چھُ، گۄڈنیُک مسلمان چھُ، یِمو ایمان اوٚن حضرت رسول رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ مردو اندر، سُہ گوٚو ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ پٮ۪ٹھ ٲخری صحابی ابو طفیل عامر بن واصلہ رضی اللہ تعالیٰ عنہ، گۄڈنیُک صحابی ابو بکر، ٲخری صحابی عامر بن واصلہ ابو طفیل، ییٚمۍ 110 ہجری اندر انتقال کوٚر، یتھ رویہِ زمینس پٮ۪ٹھ یُس ٲخری صحابی گُزریو، سُہ اوس ابو طفیل عامر بن واصلہ رضی اللہ تعالیٰ عنہ۔ اسہِ مسلمانن ہُنٛد ایمان چھُ یہِ، ابو بکر سٕنٛدِ پٮ۪ٹھ یِم تمام صحابہ ٲخری صحابیس تام، یِمو تہِ ایمان کِس حالتس اندر ملاقات کوٚر محمد عربی صلی اللہ علیہ وسلمن سۭتۍ، ایمانس پٮ۪ٹھٕے گٔے تِم ییٚمہِ دُنیا، ایمانس پٮ۪ٹھٕے گٔے تِم وفات۔ اور یِم سٲری چھِ مغفور، یِم سٲری چھِ مرحوم، یِم سٲری چھِ یِمن اللہ تعالیٰ ہن فرمو رضی اللہ عنہ ورضوا عنہ۔ یِم سٲری چھِ یِمن متعلق اللہ تعالیٰ ہن فرمو، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر تُہۍ یِمن ہِوٮ۪ن صحابن ہُنٛد ایمان أنِو یا تتھ نقشِ قدمس پٮ۪ٹھ پٔکِو، تیٚلہِ لٔبِو تُہۍ ہدایت۔ یِم صحابی ابو بکر پٮ۪ٹھ ابو طفیلس تام تمامن متعلق اللہ تعالیٰ فرماوان، وَمَن يُشَاقِقِ الرَّسُولَ مِن بَعْدِ مَا تَبَيَّنَ لَهُ الْهُدَى وَيَتَّبِعْ غَيْرَ سَبِيلِ الْمُؤْمِنِينَ نُوَلِّهِ مَا تَوَلَّى وَنُصْلِهِ جَهَنَّمَ وَسَاءَتْ مَصِيرًا۔ یعنی نبی صلی اللہ علیہ وسلم سٕنٛز وتھ واضح گژھنہٕ پتہٕ ییٚمۍ تمہِ وتہِ ہٕنٛز مخالفت کٔر، پتہٕ ترٲوٕن مومنن ہٕنٛز وتھ۔ مومن مراد چھِ صحابہ کرام، یِمو ترٲو صحابہ کرامن ہٕنٛز وتھ۔ اللہ تعالیٰ فرماوان، بہٕ چھُس تِمن تُکنُے دکہٕ دِوان، یُکُن تِم گژھان چھِ، مگر تِمن لوٗکن ہُنٛد ٹھِکان چھُ جہنم، یُس بُرٕ ٹھِکان چھُ۔ گوٚو، یُس أکِس صحابس متعلق بغض تھایہِ، حسد تھایہِ، کینہٕ تھایہِ، نفرت تھایہِ، چاہے سُہ امیر معاویہ آسہِ، چاہے سُہ عثمان غنی آسہِ، چاہے سُہ ابو بکر صدیق آسہِ، چاہے سُہ عمرو ابن العاص آسہِ، یا بیٚیہِ کانٛہہ صحابی آسہِ، تمام صحابن، یِمن چھِ اللہ تعالیٰ ہن گارنٹی دِژمٕژ۔ یِمن چھُ محمد رسول اللہ صلی اللہ علیہ وسلم بشارت دِژمٕژ۔ یِم گٔے آسمانس تھۄکہٕ لاینہِ۔ یُس أکِس صحابس متعلق بدزبٲنی کرِ، تِم تھۄکہٕ پٮ۪ن تٔمِس واپس پننِس بٕتھِس۔ میانہِ عرض کرنُک مقصد، مسلمان، اکھ اکھ بچہِ، اکھ اکھ بزرگ، اکھ اکھ جوان، اکھ اکھ موج، اکھ اکھ ہمشیر، اکھ اکھ بچی گژھِ تِتھ پٲٹھۍ زانٕنۍ سیرت صحابہ، خصوصاً والسابقون الاولون من المہاجرین والانصار، خصوصاً تِمن ہُنٛد یِمو ابتداہس منٛز اسلام قبول کوٚر۔ ییٚمہِ ساتہٕ اسلام قبول کرُن اوس اتھس پٮ۪ٹھ نار رٹنس برابر، ییٚمہِ ساتہٕ اسلام قبول کرُن اوس نارس منٛز وسنس برابر، ییٚلہِ کہِ زن زندے نارس پٮ۪ٹھ تہِ تھٲیِتھ۔ خباب بن ارت، بلال حبشی، سمیہ، یاسر، عمار، یِم تمام، یِمن کوٗتاہ ایذا چھُکھ واتنومُت، تکلیف چھُکھ واتنومُت، یِمن ہٕنٛز سیرت کۭژاہ ضروٗری چھِ پرٕنۍ دورِ حاضرس اندر أکِس بچس، أکِس مسلمانس، أکِس جوانس۔ یِہِنٛدۍ تعریٖف اللہ تعالیٰ ہن قرآنِ مجیدس اندر کٔرۍ۔ یتھ قرآنِ مجیدس أکِس أکِس حرفس 10 10 نیکی پرنس چھِ۔ تُہۍ پٔرِو ابو بکرس متعلق آیت، أکِس حرفس لیکھوٕ اللہ تعالیٰ 10 نیکی۔ من قرأ حرفا من کتاب اللہ فلہ بہ حسنة والحسنة بعشر امثالها، لا اقول الف لام میم حرف ولكن الف حرف ولام حرف ومیم حرف۔ فرمووُکھ، ییٚمۍ قرآنِ مجید منٛز اکھ حرفا پوٚر، أمِس چھِ نیکی۔ اکھ نیکی چھِ 10 نیکین برابر۔ تۄہہِ چھُنہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم الف لام میم چھُ اکھ حرف، بلکہ الف حرف ولام حرف ومیم حرف۔ الف لام میم، یِم چھِ ترٛےٚ حرف۔ 30 نیکی لیکھ تٔمِس مسلمانس اللہ تعالیٰ، ییٚمۍ الف لام میمٕچ تلاوت کٔر۔ وۄنۍ ابو بکر صدیقس متعلق یا کٲنٛسہِ صحابیس متعلق، اگرچہ ناو چھُنہٕ آمُت کٲنٛسہِ صحابی سُنٛد قرآنس اندر سوائے أکِس، سُہ گوٚو زید بن حارثہ رضی اللہ تعالیٰ عنہ۔ قرآن مجیدس اندر چھُ أکِس صحابی سُنٛد ناو، باقین صحابن متعلق چھُ اشارٕ، باقین صحابن متعلق چھُ لقب، باقین صحابن متعلق چھِ ضمیر اللہ تعالیٰ ہن استعمال کٔرمٕتۍ، ضمیر متصل یا ضمیر منفصل، یِم ناو بجائے استعمال گژھان چھِ۔ اور أسۍ چھِ پران قرآن مجید، واللیل اذا یغشی والنہار اذا تجلی وما خلق الذکر والانثی ان سعیکم لشتی فاما من اعطی واتقی وصدق بالحسنی۔ اللہ تعالیٰ قسم ہاوان، واللیل اذا یغشی، قسم چھُم رٲژ ہُنٛد ییٚلہِ سۄ ولنہٕ چھِ یِوان، قسم چھُم رٲژ ہُنٛد ییٚلہِ انہِ گٔٹ گژھان چھِ، والنہار اذا تجلی، بیٚیہِ چھُم قسم دُہُک ییٚلہِ دۄہ روشن چھُ گژھان، ییٚلہِ گاش یِوان چھُ۔ وما خلق الذکر والانثی، اور ییٚمۍ اللہ تعالیٰ ہن پٲدٕ کوٚر نر تہٕ مادٕ، مرد تہٕ زٔنۍ۔ فرماوان، ان سعیکم لشتی، تُہنٛزٕ کوٗشش چھِ آسان مختلف، تُہنٛزٕ کوٗشش چھِ مختلف، الگ الگ، مگر سۭتۍ فرماوان، فاما من اعطی واتقی، پس ییٚمۍ دیُت بیٚیہِ کھوٗژ، ییٚمۍ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز دیُت بیٚیہِ کھوٗژ اللہ تعالیٰ ہس، یہِ کُس چھُ؟ یہِ آیت کٔمِس متعلق چھِ؟ فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ۔ یہِ چھُ ابو بکر صدیق رضی اللہ تعالیٰ۔ سورہ لیل، اللہ تعالیٰ فرماوان، ییٚمۍ انسانن دیُت، بیٚیہِ اوسُس تقویٰ، بیٚیہِ اوسُس پرہیزگٲری، وصدق بالحسنى، وصدق بالحسنى، بیٚیہِ کٔرٕن تصدیٖق، بیٚیہِ بنیو نیکوکار، بیٚیہِ کٔرٕن تصدیٖق اور بیٚیہِ کٔرٕن نیکی۔ فسنيسره لليسرى، عنقریب بناوو أسۍ تِہنٛدِ خٲطرٕ آسان وتہٕ۔ اتھ مقابل چھُ ابو جہل، وَأَمَّا مَن بَخِلَ وَاسْتَغْنَىٰ وَكَذَّبَ بِالْحُسْنَىٰ۔ ییٚمۍ بُخل کوٚر، ییٚمۍ نہٕ دیُت، بیٚیہِ جُٹلٲوٕن اصل کتھ، وَصَدَّقَ بِالْحُسْنَىٰ، ییٚمۍ انسانن تصدیٖق کٔر رٕژِ کتھِ ہٕنٛز، ییٚمۍ انسانن تکذیٖب کٔر رٕژِ کتھِ ہٕنٛز، ہُہ گوٚو ابو جہل، یہِ گوٚو ابو بکر رضی اللہ تعالیٰ۔ اگر مفسرینن ہُنٛد تفسیر أسۍ پرو، احسن البیان پرو، تفسیر ابن کثیر پرو، تفسیر سعدی پرو، اور تِمو تمام مفسرو چھُ لیوٗکھمُت، یِم آیے کریم ہسا چھُ ابو بکر صدیقس متعلق، اور امہِ پتہٕ یِم زن دوٚیِم آیے مبارک چھِ، تِم چھِ ابو جہلس متعلق۔ قرآن مجید چھُ ابو بکر سٕنٛدۍ تعریف کران۔ سُہ اوس دِنہٕ وول، سُہ اوس تقوی گزار، سُہ اوس تصدیق کرن وول رٕژن کتھن ہُنٛد۔ قرآن مجید چھُ بیان کران أمِس صاحبس متعلق۔ فرماوان، إلا تنصروه فقد نصره الله۔ یہِ ہسا چھُ سُہ صاحب، ییٚمۍ مدد کوٚر نبی علیہ الصلوۃ والسلامن، ییٚمۍ اللہ تعالیٰ ہن تہِ مدد کوٚر، مگر سۭتۍ، إذ أخرجه الذين كفروا، ییٚلہِ کفارو نبی صلی اللہ علیہ وسلم مکہ منٛز کٔڑِتھ ژھُن، مکہ منٛز کٔڑِتھ ژھُن۔ یہِ سیرت، یہِ تاریخ، یِم اوراق، یِم چھِ تَتہِ تَمہِ ساتہٕ پٮ۪وان یاد، ییٚلہِ أسۍ تِمن وتن گژھان چھِ۔ یُس اَتھ غارِ ثورس پٮ۪ٹھ کھسان چھُ، مےٚ باسان، ترٛٮ۪ن دۄہن چھُنہٕ پتہٕ ہوشی یِوان اَڑٮ۪ن۔ ہفتس چھُنہٕ پتہٕ حرمس اندر نٮ۪مازے پران۔ حالانکہ نہ چھُ فرض، نہ چھُ واجب، نہ چھُ سُنت، تہٕ نہ چھُ اکھ انسان گژھِ دپہِ مےٚ میلہِ امہِ سۭتۍ ثواب۔ نہ۔ غارِ ثورُک دیٖدار کرُن، زیارت کرٕنۍ، یہِ وٕچھُن، بس سیرت یاد کرٕنۍ، سیرت تازٕ کرٕنۍ، کپٲرۍ کپٲرۍ چھُ گوٚمُت مدینۃ المنورہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ امہِ غارُک ذکر چھُ اللہ تعالیٰ ہن قرآن حکیمس اندر کوٚرمُت۔ رب العالمین چھُ فرماوان کہ ییٚلہِ ہسا تِم غارس اندر ٲسۍ، إذ هما في الغار، واحد قرآن مجیدس اندر اکھ امہِ غارُک تذکر، بیٚیہِ اصحاب الکہفن ہُنٛد غارُک تذکر، یعنی کینٛژن غارن ہُنٛد ذکر چھُ کوٚرمُت۔ اگرچہ اقرأ باسم ربك الذي خلق، گۄڈنِچ وحی غارِ حراہس اندر چھِ گٔمٕژ، مگر غارُک ذکر چھُنہٕ، وحی ہُنٛد ذکر چھُ، مگر غارُک ذکر چھُنہٕ۔ مگر یتھ آیتس اندر ییٚمہِ غارُک ذکر چھُ اللہ تعالیٰ ہن قرآن حکیمس اندر کوٚرمُت۔ تقریباً 5200 یا 6000 میٹر تھوٚد چھُ یہِ۔ اور پتہٕ گژھِ اکھ انسان پننِس پانس سام ہیوٚن، کمہِ دین مبین خٲطرٕ چھُ یہِ مقدس تہٕ معظم عظیم ترین جاے ترٲومٕژ محمد رسول اللہ۔ پتہٕ گژھِ ییٚتہِ پٮ۪ٹھ حٲج صٲب حج کرنہٕ خٲطرٕ یا عمرہ کرنہٕ خٲطرٕ، تتہِ کرِ شرک۔ أتھۍ شرکس آیے لتہٕ مۄنڈ کرنہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ گژھِ غارِ ثورس پٮ۪ٹھ تہٕ تتہِ لیکھِ ناو، تتہِ انہِ کنہِ پھٔلۍ، تتہِ پرِ نماز۔ یہِ کتہِ چھِ سیرت یاد کرٕنۍ؟ یہِ چھُ تتھ پیغامس تہٕ تتھ درسس تہٕ تتھ مشنس مخالفت، ییٚمہِ مشنہٕ موٗجوٗب مکۃ المکرمہ ترٛوو محمد رسول اللہ اور مدینۃ المنورہ نیوٗکھ تشریف۔ سُہ اوس توحید، سُہ اوس أکِس رۄبہٕ سٕنٛز عبادت، أکِس رۄبس پٮ۪ٹھ توکل، أکِس رۄبس پٮ۪ٹھ بھروسہٕ، أکِس رۄبس برونٛٹھ کنہِ یہِ کلہٕ جھُکاوُن۔ اللہ تعالیٰ کرن بیان، إذ أخرجه الذين كفروا ییٚلہِ ہسا تِم کٲفرو کٔڑۍ، ثانی اثنین، ییٚمِس لقب اللہ تعالیٰ ہن دیُت ثانی اثنین۔ ثانی چھِ ونان دوٚیمِس، دۄیو منٛز اکھ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اذ ہما، ہما مراد چھِ اتٮ۪س نبی کریم صلی اللہ علیہ وسلم تہٕ ابو بکر، یعنی یتھ أسۍ ونان چھِ ضمیر، ہاں، متصل، منفصل، ہوا، ہما، دۄن خٲطرٕ استعمال گژھان۔ قرآن مجید اگرچہ عربی گرامرٕے ہوت چھُ، یتھ منٛز تثنیہ چھُ استعمال گژھان، اردو واحد جمع، انگلش واحد جمع، مگر عربی ہوت چھُ سُہ گرامر یتھ منٛز دۄن خٲطرٕ تہِ چھُ صیغہٕ استعمال گژھان۔ گوٚو، کینٛہہ کلمات چھِ قرآنس اندر تِم، یِم تثنیہ یعنی زٕ زٕ چھِ استعمال گٔمٕتۍ۔ گوٚو، یتھ آیتس اندر تہِ چھُ اللہ تعالیٰ فرماوان، اذ ہما فی الغار، ییٚلہِ تِم دۄنوَے غارس اندر ٲسۍ۔ یہِ غار کُس چھُ؟ غارِ ثور۔ غارِ ثور۔ اذ یقول لصاحبہ، ثانی اثنین، اذ ہما، اذ یقول لصاحبہ۔ وٕچھِو، ترٛےٚ چیٖز چھِ آمٕتۍ۔ ثانی اثنین، اذ ہما، اور ترٛیٚیِم چھُ آمُت اذ یقول لصاحبہ، ییٚلہِ ہسا تٔمۍ ووٚن پننِس سٲتھیَس۔ یہِ سٲتھی چھُ مراد ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ صاحب چھُ مراد ابو بکر صدیق رضی اللہ تعالیٰ۔ کیٛاہ دوٚپنس؟ لا تحزن، لا تحزن، ان اللہ معنا۔ غارِ ثور چھُ یی ہیٚچھناوان، توکل، بھروسہٕ اللہ تعالیٰ ہس پٮ۪ٹھ۔ دوٚپنس، اے میانہِ سٲتھی، لا تحزن، مہ ہےٚ ژٕ غم، مہ کھوژ ژٕ، ان اللہ معنا، اللہ تعالیٰ چھُ اَسہِ سۭتۍ۔ واقعی گژھِ أکِس اِنسانَس یہِ چشمو اوٚش وَسُن تَمہِ ساتَن، ییٚلہِ اَکھ اِنسان اوٚت گژھِ، یِم وَتہٕ وٕچھِ، یِم پہاڑ وٕچھِ، اور اَتھ مکس اندر کوٗتاہ سکوٗن، کوٗتاہ چین، کوٗتاہ مزٕ، کوٗتاہ آرام۔ أکِس أکِس نمازِ چھُ لچھ لچھ نمازن ہُنٛد ثواب مسجد حرامس اندر۔ مگر یِہوٚے ییٚمہِ ساتن محمد عربی صلی اللہ علیہ وسلم درٛایہِ اَمہِ مکۃ المکرمہ منٛز، اللہ تعالیٰ چھُ فرماوان کہِ اذ اخرجہ الذین کفروا، ییٚلہِ سُہ کوٚڑ کٲفرو۔ اتھ کعبس کُن ٲسۍ نظر تراوان، دپان ٲسۍ، اے کعبہٕ، بہٕ نیرٕ ہاے نہٕ واللہ کینٛہہ۔ چٲنۍ عظمت دِلہِ مُبارکس اندر محمد رسول اللہ، چٲنۍ اہمیت دِلہِ مُبارکس اندر محمد عربی صلی اللہ علیہ وسلم۔ مگر مشرکانِ مکہ کوٚرُس بہٕ مجبوٗر، بہٕ ترٛاوہا نہٕ یہِ علاقہٕ، بہٕ ترٛاوہاتھ نہٕ ژٕ، مگر مجبوٗر آس کرنہٕ، مےٚ پیوٚو یہِ ترٛاوُن۔ مےٚ پیوٚو ییٚمہِ بستی منٛز واپس نیرُن، پتہٕ مدینہ المنورہ واتُن۔ مگر اتھ سفرس منٛز کُس تُلُکھ سۭتۍ، ییٚمِس متعلقہ گُستاخی؟ کٲنٛسہِ ووٚنُکھ نہٕ، کٲنٛسہِ گٔے نہٕ گرٕ، کٲنٛسہِ ووٚنُکھ نہٕ یہِ راز۔ ییٚمہِ ساتہٕ قیلولُک ٹایم چھُ آسان، دۄہلہِ 12 بجہِ، دۄہلہِ 1 بجہِ درٛایہِ پننہِ حُجرٕ منٛز نٮ۪بر، گٔے ابو بکر صدیق سُنٛد گرٕ۔ ییٚلہِ ژھاے وٕچھ، دۄہلہِ 12 بجہِ تِتھِس تاپہٕ کرٛایہِ، آز چھُ 35 ڈگری، آز چھُ 35 ڈگری۔ جوٗن جُلایَس منٛز، اگستس منٛز کوٗتاہ آسہِ ہا؟ تتھ تاپس اندر ییٚلہِ نہ ٲسۍ کُلۍ، نہ ٲسۍ فین، نہ ٲسۍ اے سی، نہ اوس بیٚیہِ کانٛہہ چیٖز۔ رسول رحمت صلی اللہ علیہ وسلم درٛاے پننہِ حُجرِ منٛز اور گٔے ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد گرٕ۔ کُس چُنُکھ امہِ سفرٕ خٲطرٕ؟ گۄڈنیُک سُہ صحابی یُس پیغمبرو پتہٕ عظیم ترین بشر کوٚر بیان، حضرت محمد رسول اللہ، افضل البشر بعد النبیین، ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِہوٚے چُنُکھ۔ ابو بکر صدیقس فرمووُکھ، گرِ کُس؟ دوٚپُکھ، کٕہٕنۍ نہ حض، تُہنٛدی گرِکۍ چھِ۔ عائشہ صدیقہ رضی اللہ تعالیٰ۔ بیٚیہِ کس؟ اسما۔ دوٚپہکھ، بہٕ ونہو کتھ۔ یُس مکۃ المکرمہ چھُ، مادری وطن چھُ ترٛاوُن۔ یہِ زانن تِمٕے، اگر پوشو پیٚٹھۍ تہِ آسہِ اکھ انسان پکان، آرامٕے آرام آسہِ، مگر تیٚلہِ تہِ چھُ پنُن علاقہٕ، پنُن گرٕ، پنُن گرٕ۔ دوٚپنس، ابو بکر صدیق، اسہِ کیٛاہ چھُ کرُن وۄنۍ؟ دوٚپنس، اتھ سفرس منٛز یُس مےٚ سٲتھی چھُ، تِم حض چھِ تُہۍ۔ دوٚپنس، یہِ چھا تُہُنٛد ونُن کِنہٕ یہِ چھُ رۄبہٕ سُنٛد اجازت؟ دوٚپنس، نہ، رۄبن ووٚن مےٚ، یُس امیُک سٲتھی امہِ سفرُک تُلہِ زِہن، سُہ تُلہِ ہن ابو بکر صدیق۔ اولادن تہِ کیٛاہ ٲس تربیت؟ اولاد تہِ کیٛاہ ٲسۍ؟ اسما بنت ابی بکر رضی اللہ تعالیٰ عنہا، ییٚمِس پنُن کمر بستہٕ اوس، تتھ کٔرِن زٕ ٹُکڑٕ، اور یُس کینٛہہ سامان اوس گرس اندر، سُہ وولُن تتھ، تھووُن دجہِ گنڈ کٔرِتھ، مٲلِس دیُتُن۔ محمد عربی صلی اللہ علیہ وسلمن دیُتُن، یہِ لگہِ وۄنۍ وتہِ سفرس منٛز ضروٗرت، زادِ راہ۔ ذات النطاقین ییٚمِس لقب پیوٚو حضرت اسما رضی اللہ تعالیٰ عنہا، کمر بستس زٕ ٹُکڑٕ کرن واجِنۍ۔ اور آما اوس پنُن والد صٲب یُس زن قحافہ، ابو قحافہ، یہِ اوس آما۔ أمۍ ژیوٗن شاید یِم دینار درہم ٲسۍ، تِمو تُلۍ تہٕ یِمو نی۔ اسما کیٛاہ ٲس دانا اللہ تعالیٰ ہن بنٲومٕژ۔ أمۍ أنۍ یِتھَے پٲٹھۍ دَجہِ ؤلِتھ کینٛہہ کترِ، کینٛہہ کنہِ پھٔلۍ، کینٛہہ کنہِ، یِم زن دینارن تہٕ درہمن برابر ٲس۔ پننِس مٲلِس اوٚنُن اَتھٕ، دوٚپنس، "تِم دینار تہٕ درہم چھِ ییٚتھۍ۔" اَتھٕ ڈالنٲوٕن، مگر تِم دینار تہٕ درہم ٲسۍ نہٕ گرس منٛز، تِم ٲسۍ فی سبیل اللہ، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز قربان کٔرمٕتۍ۔ حالات ٲسۍ تِم، یہِ ٲس نہٕ لۄکٕٹ کتھا کینٛہہ، اکھ گوٚو مال تہِ، یہِ گرس اندر اوس۔ دوٚیِم چیٖز، پنُن مول سوٗزُکھ سۭتۍ۔ یہِ ٲس پتہ کہِ خبر یِیا کِنہٕ نہ۔ مشرکانِ مکہ اوس اعلان تھوٚومُت، یُس زِندٕ یا شہیٖد انہِ کٔرِتھ، 100 اوٗنٹ دِمو تِمن انعام۔ گوٚو، یِتھٮ۪ن دُشمنن درمیان پتہٕ نیرُن تہٕ یِتھٮ۪ن دُشمنن درمیان اللہ تعالیٰ ہس پٮ۪ٹھ بھروسہٕ۔ اور اوٚت تام تہِ وٲتۍ کُفار غارِ ثورٕ کِس دہانس تام، یتھ زن از تھوڑا ہیٚرِ چھِ پکوٕنۍ کینٛہہ وتھا چھِ، تتھ زمانس اندر ٲس نہٕ وتھ تہِ کِہیٖنۍ تہِ۔ نہ ٲس سوٲرۍ، نہ اوس کانٛہہ چیٖز۔ از چھِ حٲج صٲبس عمرہ وٲلِس نِوان مکہٕ پٮ۪ٹھ مدیٖنہ، گاڑِ منٛز چھُ 7 گھنٹن، 6 گھنٹن ہُنٛد سفر۔ یہِ چھُ تیوٗتاہ تنگ یِوان، زبان چھُنہٕ پتہٕ یہِ پتھر تھاوان۔ أمِس چھِ تیٖژاہ شرارت کران تہٕ تیٖژاہ بے صبری چھُ یہِ کران۔ کاش کہِ سیٖرت آسہِ ہا پٔرمٕژ، پتہٕ وٕچھ ہا مکہٕ پٮ۪ٹھ مدیٖنُک یُس سفر کوٚرمُت چھُ دیٖنہٕ کہِ خٲطرٕ محمد رسول اللہ، سُہ چھُ پایدٔلۍ سفر کوٚرمُت۔ بیٚیہِ نہٕ سڑک، پہاڑو پٮ۪ٹھۍ، کنیو پٮ۪ٹھۍ۔ زخمی آسن نا ضروٗر گٔمٕتۍ پایے مقدس رسول رحمت صلی اللہ علیہ وسلم ہن۔ لہذا عرض کرنُک مقصد چھُ یہِ کہِ اللہ تعالیٰ ہن فرمو أمِس صاحبس متعلق تہِ، ییٚلہِ تٔمۍ صاحبن ووٚن پننِس سٲتھیس، دوٚپنس، "لا تحزن ان اللہ معنا"، غم مہٕ کر، پریشان مہٕ گژھ، اللہ تعالیٰ چھُ اسہِ سۭتۍ۔ اللہ تعالیٰ چھُ اسہِ سۭتۍ۔ اتھ تہِ کوٚر کینٛژو لوٗکو پتہٕ الٹہٕ ترجمہٕ، الٹہٕ معنی۔ دوٚپُکھ، رۄب چھُ پرٛٮ۪تھ جایہِ، رۄب چھُ أکِس انسانس سۭتۍ۔ ان اللہ معنا چھُنہٕ مُراد رۄبہٕ سٕنٛز ذات چھِ اسہِ سۭتۍ۔ رۄب چھُ عرشس پٮ۪ٹھ مستوی، مگر رۄبہٕ سُنٛد مدد، رۄبہٕ سٕنٛز نظر، رۄبہٕ سُنٛد علم، رۄبہٕ سٕنٛز بصارت، رۄبہٕ سُنٛد بوزُن چھُ انسانس سۭتۍ۔ کوٗتاہ؟ من حبل الورید، شاہ رگہِ کھۄتہٕ قریب۔ مگر اللہ تعالیٰ سٕنٛز ذات چھِ أکِس جایہِ قرار کٔرِتھ، الرحمن علی العرش استوی۔ کیٛازِ یہِ تہِ چھُ عقیٖدٕ یِوان پھٔہلاونہٕ اَمے ذٔریعہٕ، رۄب چھُ ہُتٮ۪س تہِ، ییٚتٮ۪س تہِ، ییٚتٮ۪س تہِ، ہر جایہِ۔ أڑۍ چھِ دَپان رۄب چھُ دِلَس منٛز، نہ، رۄب چھُنہٕ دِلَس منٛز کینٛہہ۔ رۄب چھُ زانان دِلُک حال، علمہٕ سۭتۍ، زاننہٕ سۭتۍ، وٕچھنہٕ سۭتۍ، بوزنہٕ کہِ لحاظ چھُ اللہ تعالیٰ قریب سۭتۍ۔ مگر یۄس ذاتِ مبارک چھِ اللہ تعالیٰ سٕنٛز، سۄ چھِ أکِس جایہِ، سُہ گوٚو عرشس پٮ۪ٹھ مستوی۔ یِہوٚے چھُ سلف صالحیٖنن ہُنٛد، امامن ہُنٛد، صحابن ہُنٛد ایمان، تہٕ سون ایمان تہِ گژھِ یِہوٚے آسُن۔ ابو بکر صدیقس متعلق قرآن مجید بیٚیہِ جایہِ بیان کران۔ ییٚلہِ حضرت عائشہ رضی اللہ تعالیٰ عنہس پٮ۪ٹھ تہمت لٔج اور تمہِ سۭتۍ ووت تکلیف ابو بکر صدیقس تہِ، عائشہس تہِ رضی اللہ تعالیٰ عنہا، محمد عربی صلی اللہ علیہ وسلم۔ لۄکٕٹ کتھا ما ٲس اپُز تہمت لگاو تہٕ اللہ تعالیٰ ہن دِژ پاک باز قرار حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ سورہ نور، تقریباً 10 آیے مبارک۔ اور ابو بکر صدیقس اوس اتھ منٛز رشتہٕ دارا اکھ، ییٚمِس ناو اوس مسطح بن اثاثہ رضی اللہ تعالیٰ عنہ۔ سُہ تہِ گوٚو غلط فہمی ہُنٛد شکار اور تٔمۍ تہِ پھٔہلٲو یا تٔمۍ تہِ ووٚن کُنہِ جایہِ عائشہس متعلق۔ مگر ییٚلہِ پاک قرار دِژ اللہ تعالیٰ ہن عائشہ تہٕ صدیقہ، قسم ہوو ابو بکر صدیقن، دوٚپُن، أزکہِ پٮ۪ٹھ دِمہٕ نہٕ بہٕ أمِس مسطحس، یہِ اوس أمِس پۄپھتُر بوے، یہِ اوس أمِس رٮ۪تہٕ پتہٕ رٮ۪تہٕ کینٛہہ کھٮ۪ن دِوان، درہم دِوان، دینار دِوان۔ تہٕ اللہ تعالیٰ ہس آو نہٕ یہِ پسند۔ رب العالمینن فرمو سورہ نور آیت نمبر 22، "ولا يأتل أولو الفضل منكم والسعة"۔ فرماوان کہِ یِم اللہ تعالیٰ ہن اولو الفضل چھِ بنٲومٕتۍ، گوٚو اولو الفضل چھُ ابو بکر صدیق، والسعة، بیٚیہِ یِمن وسعت تہِ چھِ اللہ تعالیٰ ہن عطا کٔرمٕژ، "أن يؤتوا إلى القربى والمساكين والمهاجرين في سبيل الله"، یِم دِوان چھِ قریب ترین رشتہٕ دارن، مسکینن، مہاجرن اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ اور تِمن پزِ نہٕ قسم کھیوٚن، أسۍ دِموٕے نہٕ، أسۍ رُکاوو، تِمن پزِ نہٕ یہِ کرُن۔ ابو بکر صدیقس متعلق فرماوان حضرت رب العالمین، فرماوان کہِ أمۍ کھیاو قسم، واللہ، أزکہِ پٮ۪ٹھ دِمہٕ نہٕ بہٕ مسطحس، بہٕ کرٕ یہِ چندٕ، بہٕ کرٕ یہِ معاونت بند۔ مگر مسلمانو، امہِ نۄقطہٕ تل کیٛاہ چھُ بیٚیہِ اَسہِ فکرِ تران؟ یِم دِنہٕ وٲلۍ آسن، تِم گژھن نہٕ اتھٕ رُکاوٕنۍ۔ یُس تۄہہِ نِش یِیہِ، سُہ آسہِ کینٛہہ توقعات ہٮ۪تھ یِوان، سُہ آسہِ کانٛہہ بھروسہٕ ہٮ۪تھ یِوان۔ یہِ نہٕ کُنہِ معموٗلی مسلس پٮ۪ٹھ سُہ چیٖز رُکٲیِو۔ تی چھُ ہیٚچھناوان ییٚمہِ آیہِ مُبارکہٕ تل اَسہِ اللہ تعالیٰ، فرماوان کہِ تِمن پزِ نہٕ قسم کھیوٚن یِم پننٮ۪ن رشتہٕ دارن، مسکیٖنن تہٕ مہاجرن دِوان چھِ۔ "وليعفوا وليصفحوا"، تِمن پزِ معاف کرُن، تِمن پزِ درگُزر کرُن۔ "ألا تحبون أن يغفر الله لكم"، کیٛاہ تُہۍ چھِوا پسند کران اللہ تعالیٰ کرِ تۄہہِ معاف؟ ییٚلہِ یہِ آیت بوٗز ابو بکر صدیقن، تٔمِس توٚر فکرِ، یہِ چھُ مےٚ ونان اللہ تعالیٰ۔ ابو بکر صدیق دپان، "واللہ أنا أحب، أنا أحب، واللہ چھُس بہٕ پسند کران، مےٚ کرِ اللہ تعالیٰ مغفرت، مےٚ کرِ اللہ تعالیٰ مغفرت۔" اللہ تعالیٰ فرماوان، کیٛاہ تُہۍ چھِوا پسند کران اگر تُہۍ لُکن معاف کٔرِو، اللہ تعالیٰ کرِ تۄہہِ معاف؟ ابو بکر صدیق دپان، آ، مےٚ چھُس یہِ پسند کران، مےٚ کرِ اللہ تعالیٰ معاف۔ واللہ غفور، اللہ تعالیٰ چھُ غفور، مغفرت کرن وول۔ سورہ نور آیت نمبر 22 چھِ یہِ۔ گوٚو اتٮ۪س تہِ چھُ فکرِ تران ابو بکر صدیق سٕنٛز عظمت، ابو بکر صدیق سُنٛد مقام، ابو بکر صدیق سُنٛد مرتبہٕ۔ یہِ چھےٚ لۄکٕٹ کتھا کینٛہہ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ کفارن ہٕنٛدٮ۪ن نظرن اندر تہِ کیُتھ اوس۔ دپان کہِ ییٚمہِ ساتن گۄڈٕنِچ ہجرت کران چھِنہ مسلمان حبشہ کُن، گِنے چُنے کینٛہہ مسلمان گٔے اُکُن، 19 یا کینٛہہ۔ اور ییٚمہِ ساتن ابو بکر صدیق تہِ درٛاو، ہنا درٛاو یہِ مکہٕ نٮ۪بر پہن۔ أمِس سمکھیو اتہِ اکھ کٲفِر اکھ، ییٚمِس ناو اوس ابن دگنہ۔ اور یہِ آو ابو بکر صدیقس بُتھِ۔ دوٚپنس، "اے ابو بکر، ژٕ کوٚت درٛامُت؟" دوٚپنس کہِ ییٚتے چھِ ستاوان کفار، یِم چھِنہٕ دِوان اَسہِ آزٲدی سان اللہ تعالیٰ سٕنٛز عبادت کرنہٕ۔ وۄنۍ نیرو أسۍ، أسۍ گژھو سیر و تفریح یا کانٛہہ علاقہ رٹو ییٚتہِ أسۍ رۄبہٕ سٕنٛز عبادت ہٮ۪کو آزٲدی سان کٔرِتھ۔ گوٚو، یِنہٕ اَسہِ پگاہ ابو بکر صدیق لگایہِ نالس تھل، اگر مسجد آسہِ آزاد تُہنٛدِ خٲطرٕ، علاقہٕ اوس آزاد تُہنٛدِ خٲطرٕ۔ تُہۍ ٲسوٕ رۄبہٕ سٕنٛز عبادت کران۔ وُنہِ اوس نہٕ سُہ دباو کینٛہہ کہِ تُہنٛزن مسجدن کیٛاہ آیاو قُلُف لگاونہٕ، مگر قُلُف لگاونہٕ برونٛٹھٕے ٲسوٕ تۄہہِ مسجدن ہٕنٛدۍ قُلُف پانہٕ لگٲومٕتۍ۔ کٔشیٖرِ منٛز کۭژاہ مسجد چھِ وٕنکیٚس تِم تہِ أکِس اکھ سۭتۍ جھگڑٕ ژُیِتھ مسجد چھِ بنٛد۔ ہمسایہِ گٔری منٛز چھُ اکھ مسجد یتھ 6 رٮ۪تھ ووت قُلُف آز۔ آز یِم ٲسۍ کھالان اُلٹہٕ بارِ، یہِ چھُ صرف اہل حدیث کران، مگر نہ، تتھ منٛز چھُنہٕ تِہُنٛد کٕہٕنۍ تہِ رول۔ اللہ تعالیٰ کانٛہہ تہِ ٲسِن، مُسلمانن ہٕنٛز مسجد، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ یِم تہِ مسجد چھِ، تِم چھِ اللہ تعالیٰ سُنٛد گرٕ۔ ییٚلہِ فرشتہٕ آسن وسان اتھ رحمت کِس گرس، اتھ رحمت کِس گرس منٛز کُس کُس چھُ عبادت کران، أسۍ ولہو تِمن اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ۔ مگر اتہِ آسہِ قُلُف۔ قُلُف کرن وول کُس چھُ؟ تِمٕے یِم رۄبس زانن اکھ معبوٗدِ برحق۔ اور وقت واتہِ توٚت، آز چھِ ترٛےٚ، ژور، پانٛژھ آسان مسجد منٛز۔ وٕنکیٚس چھِ اَسہِ مسجد آباد کرنہِ، أسۍ چھِنہٕ آباد کران کینٛہہ۔ زمان اکھ واتہِ، تُہۍ کٔرِو آباد، مگر تۄہہِ دِن نہٕ آباد کرنہٕ۔ کیٛازِ ییٚمہِ ساتہٕ نہٕ خوشی ہٕنٛدِس حالتس منٛز تُہۍ رۄب تھٲیِن یاد، غمس منٛز تھاوِ نہٕ تۄہہِ پتہٕ سُہ یاد۔ یہِ فرمووُکھ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، اے عبداللہ، ژٕ تھاوُن خوشی منٛز اللہ تعالیٰ یاد، اللہ تعالیٰ تھایی ژےٚ غمس اندر یاد۔ اس لیے کہ آزٲدی سان عبادت کرٕنۍ، یہِ چھُ رب العالمین سٕنٛز نعمت۔ کۭژ عبادت چھِ تِم یِمن منٛز نہٕ اَسہِ کٲنٛسہِ ہُنٛد عمل دخل چھُ کینٛہہ۔ اگر گِنے چُنین منٛز کینٛژن پابندی چھِ، مگر اَسہِ کۭژاہ کٔر تتھ پٮ۪ٹھ عمل یتھ منٛز نہٕ اَسہِ کٲنٛسہِ ہُنٛد عمل دخلٕے چھُ؟ اہن حظ، ہُہ گوٚو پوٚز، ہُہ دیُتُکھ نہٕ کرنہٕ، یہِ دیُتُکھ نہٕ کرنہٕ۔ کٔمۍ رُکٲے أسۍ مسجد گژھنہٕ نِش؟ کٔمۍ رُکٲے أسۍ درسگاہ گژھنہٕ نِش؟ کٔمۍ رُکٲے أسۍ قرآن پرنہٕ نِش؟ کٔمۍ رُکٲے أسۍ دینی اجتماع کرنہٕ نِش؟ کٔمۍ رُکٲے أسۍ اصل اسلام چہِ کتاب چھپاونہٕ نِش؟ اور پتہٕ دپو أسۍ کہِ ہُہ چھِنہٕ دِوان کرنہٕ، یہِ چھِنہٕ دِوان کرنہٕ، مگر پتہٕ واتہِ ٹایم کُنہِ ساتہٕ سُہ تۄہہِ دِن نہٕ کرنہٕ، تُہۍ یژھِو مگر تُہۍ ہیٚکِو نہٕ کٔرِتھ۔ نہ۔ فرماوان حضرت ابو بکر صدیقس یہِ ابن دغنہ، دوٚپُس، "ژٕ کوٚت درٛاکھ؟" دوٚپنس، "بہٕ درٛاس حبشہ کُن، بہٕ کرٕ رۄبہٕ سٕنٛز عبادت۔" واپس چھُس دپان کہِ ژےٚ ہی چھِنہٕ نیران، فإن مثلك يا أبا بكر، دوٚپنس، ژےٚ ہی تہِ نیرِ نہ ییٚمہِ مکہٕ منٛز، یہِ نہ چھُنہٕ مُسلمان ونان۔ یہِ چھُ اکھ کافر کران اعتراف ابو بکر صدیقس متعلق۔ دوٚپنس، لا يخرج ولا يخرج، نہ چھِ تِم نیران، نہ چھِ یِوان کڑنہٕ، نہ چھِ تِم ژلان، نہ چھِ یِوان ژلناونہٕ۔ مگر صفات کیٛاہ کٔرِن بیان؟ یُس یہِ کٲفِر چھُ، ییٚمۍ نہٕ ابو بکر صدیقس دِژ ہجرت کرنَے، باقٕے کٲفِر ٲسۍ دپان کُنہِ پٲٹھۍ ژلہِ ہا نہٕ، یہِ کلہٕ دود لۄتہِ ہا، یہِ پریشٲنی مۄکلہِ ہا۔ یہِ چھُ یہِ کافر ونان ابو بکر صدیقس، دپان چھُس، لا يخرج ولا يخرج، نہ نیرکھ ژٕ اور نہ یِکھ ژٕ کڑنہٕ۔ سۭتۍ ووٚننس، انك تكسب المعدوم، تُہۍ ہسا چھِو کمزورن ہُنٛد بور تُلان۔ مسلمان جوانو، یاد تھٲیِو، صفت وٕچھِو کیٛاہ چھُ بیان کران اکھ کافر۔ ابو بکر صدیق سُنٛد فرماوان چھُس، تُہۍ چھِو کمزورن ہُنٛد بور تُلان۔ نمبر 2، وتصل الرحم، بیٚیہِ چھِو تُہۍ صلہ رحمی کران۔ رشتس یُس زن اللہ تعالیٰ ہن کوٚر بیان، کوٗتاہ اوس رشتس واتان غریٖبن، یتیٖمن، مسکیٖنن۔ اور فرماوان، وتحمل الکل، بیٚیہِ ہسا چھِو تُہۍ یتیٖمن، غریٖبن، مسکیٖنن تہٕ باقٕے یِم زن وۄچھِ چھِ، تِمن کھیاوناوان تہٕ چاوناوان۔ اور أسۍ کتہِ دِمہو تۄہہِ ییٚمہِ مکہٕ منٛز نٮ۪بر نیرنہٕ؟ یہِ چھُ اکھ کافر ونان۔ مگر وۄنۍ بوزو أسۍ بزبانِ محمد رسول اللہ صلی اللہ علیہ وسلم ابو بکر صدیقس متعلق رضی اللہ تعالیٰ عنہ۔ فرماوان ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یہِ اوس سُہ صاحب ییٚمۍ سُنٛد ذِکِر ٲسۍ اکثر نبی کریم صلی اللہ علیہ وسلم کران۔ فرماوان، دۄہ اَکہِ ہسا اوس ذِکِر کران نبی محترم صلی اللہ علیہ وسلم۔ فرماوان، بینما رجل یسوق بقرة له قد حمل علیہا۔ تۄہہِ تہِ گژھِ اتھ پٮ۪ٹھ تعجب۔ یہِ حدیث چھُ مسلم شریفُک حدیث مبارک۔ اتھ منٛز تہِ چھِ واریاہ سبق سانہِ خٲطرٕ میلان۔ فرماوان کہِ نبی صلی اللہ علیہ وسلمو فرمو، بینما رجل یسوق بقرة له، شخصا اکھ اوس، أمِس اوس داند اکھ سۭتۍ یا گاو اکھ سۭتۍ، یہِ اوس أمۍ سٕے پٮ۪ٹھ سوار سپدیومُت۔ گایہِ پٮ۪ٹھ یا داندس پٮ۪ٹھ اوس یہِ سوار۔ اور فرماوان کہِ أمۍ لگوو أمِس ٹاس، أمِس گٲو یا داندس، ییٚمِس پٮ۪ٹھ یہِ سوار اوس سپدیومُت۔ التفت الیہ البقرة فقالت، یہِ داند یا یہِ گاو گٔے مُخٲطِب أمِس سوارس، دوٚپنس، اے شخص، انی لم اخلق لہذا، بہٕ چھُس نہٕ امہِ خٲطرٕ پٲدٕ آمُت کرنہٕ۔ گاو یا داند چھُ ونان سوارس، بہٕ چھُس نہٕ آمُت پٲدٕ کرنہٕ سوارِ خٲطرٕ۔ وما خلقت الجن والانس الا لیعبدون، مےٚ کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ سوائے پننہِ عبادتہٕ خٲطرٕ۔ مگر انسانن چھنہٕ پَیی أسۍ کَمہِ خٲطرٕ آیہِ پٲدٕ کرنہٕ۔ گوٚو أکِس جانورس چھِ پتہ کہِ بہٕ چھُس نہٕ اللہ تعالیٰ ہن سوارِ خٲطرٕ پٲدٕ کوٚرمُت۔ أسۍ انسان اشرف المخلوقات، لقد خلقنا الانسان فی احسن تقویم۔ اللہ تعالیٰ ہن چھُ بہتریٖن سانچس تہٕ ڈانچس اندر انسان پٲدٕ کوٚرمُت۔ مگر اللہ تعالیٰ فرماوان، مےٚ چھُنہٕ عبث تہٕ بیکار یہِ انسان پٲدٕ کوٚرمُت، کُنہِ خاص مقصد خٲطرٕ چھُ مےٚ یہِ پٲدٕ کوٚرمُت۔ اور ییٚمہِ ساتہٕ یہِ انسان چھُنہٕ پننِس وجوٗدس پٮ۪ٹھ، پننہِ جوٲنی، پننِس پانس سامٕے ہٮ۪وان، بہٕ کَمہِ خٲطرٕ چھُس اللہ تعالیٰ ہن پٲدٕ کوٚرمُت؟ کرکٹ گِنٛدنہٕ خٲطرٕ؟ موبایل چلاونہٕ خٲطرٕ؟ تماشہٕ وٕچھنہٕ خٲطرٕ؟ صرف یٔڈ برنہٕ خٲطرٕ؟ جانور تہِ چھِ صرف یٔڈ بران۔ بہٕ چھُسا اللہ تعالیٰ ہن اَمے ہوت خٲطرٕ پٲدٕ کوٚرمُت؟ اصل مقصد کیٛاہ چھُ دُنیاہس منٛز یِنُک أکِس انسان سُنٛد؟ ییٚلہِ أکِس گٲو یا أکِس داندس توٚر فکرِ، تیٚلہِ چھُنا بدتریٖن انسان سُہ أمِس داندٕ سٕنٛدِ کھۄتہٕ یا أمِس گٲو سٕنٛدِ کھۄتہٕ، ییٚمِس نہٕ مقصد تخلیٖق فکرِ ترِ، ییٚمِس نہٕ فکرِ ترِ بہٕ کَمہِ خٲطرٕ چھُس اللہ تعالیٰ ہن پٲدٕ کوٚرمُت۔ اور فرماوان، فقال الناس، ییٚلہِ یہِ لوٗکو بوٗز نا رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِ زبٲنۍ، تِمو پوٚر سبحان اللہ، پاک چھُ اللہ تعالیٰ سٕنٛز ذات، یعنی کلمہ تعجب۔ تِمو کوٚر تعجب، تعجبا وفزعا، تِمو کوٚر تعجب، دوٚپُکھ، أبقرة تکلم، کیٛاہ داند یا گاو تہِ چھا کلام کران؟ فقال رسول اللہ صلی اللہ علیہ وسلم، اصل چھُ ییٚتٮ۪س نۄقطہٕ۔ فقال رسول اللہ صلی اللہ علیہ وسلم، فإني أؤمن به وأبو بكر وعمر۔ گستاخی کرن والیو بوٗزِو، فرماوان، یہِ واقعہ وننہٕ پتہٕ نبی صلی اللہ علیہ وسلمو ییٚلہِ لوٗکو تعجب کوٚر، گُپن تہِ کرِ نا کلام؟ فرمووُکھ، بہٕ چھُس اتھ پٮ۪ٹھ ایمان تھاوان، بیٚیہِ چھُ ایمان تھاوان ابو بکر تہٕ عمر۔ حالانکہ تِمو ووٚن نہٕ کِہیٖنۍ، حالانکہ ابو بکر عمر تِمو کٔر نہٕ کتھٕے، مگر تِہنٛز گوٲہی دِژ ایمانٕچ پانہٕ محمد رسول اللہ۔ دوٚپُکھ، اتھ پٮ۪ٹھ چھُ ایمان تھاوان ابو بکر تہٕ عمر رضی اللہ تعالیٰ عنہ۔ سۭتۍ فرماوان، یوٚتس یوٚتس گژھان ٲسۍ، دپان ٲسۍ، انا و ابو بکر و عمر، اکھ بہٕ، بیٚیہِ ابو بکر تہٕ بیٚیہِ عمر۔ ییٚلہِ درٛایہِ، انا و ابو بکر و عمر، اکھ اوسُس بہٕ، بیٚیہِ اوس ابو بکر، بیٚیہِ اوس عمر۔ ییٚلہِ وٲتۍ، انا ابو بکر و عمر، اکثر جاین چھُ یہِ بیان کوٚرمُت محمد رسول اللہ۔ حٲج صٲبو، اُحدُک یہِ پہاڑ ٲسِو وٕچھان، اتھ اُحد کِس پہاڑس متعلق فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ کہِ انا احبہ و یحبنا، بہٕ چھُس اتھ پہاڑس سۭتۍ محبت کران، یہِ پہاڑ چھُ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄہ اکہِ کھٔتۍ یتھ پہاڑس پٮ۪ٹھ، پہاڑ لوٚگ لرزٕنہِ، پہاڑ لوٚگ ہلنہِ، پہاڑس گوٚو زلزل۔ پننہِ پایے مقدس سۭتۍ دیُت تتھ دباو رسول رحمت، فرمٲیس، اثبت، ثٲبت قدم روز۔ اے احد، ژےٚ پٮ۪ٹھ چھُ وٕنکٮ۪س اکھ نبی، اکھ صدیق، زٕ شہدا، زٕ شہید، اکھ نبی محمد رسول اللہ، اکھ صدیق، ییٚمِس صدیقس پانہٕ فرمو صدیق، رسول رحمت صلی اللہ علیہ وسلم، بیٚیہِ زٕ شہید، شہید مراد اوس عمر اور عثمان غنی رضی اللہ تعالیٰ عنہما۔ اور فرماوان، ییٚمہِ ساتہٕ لوٗکو تعجب کوٚر، نبی صلی اللہ علیہ وسلم فرمووُکھ، اکھ چھُس بہٕ اتھ پٮ۪ٹھ ایمان تھاوان، بیٚیہِ ابو بکر تہٕ عمر۔ اور تعجبس سۭتۍ سۭتۍ ووٚننکھ لوٗکو، تُہۍ چھِوا تعجب اتھ پٮ۪ٹھ کران؟ ابو ہریرہ کران بیان، نبی صلی اللہ علیہ وسلم فرمو سۭتۍ بیٛاکھ مثال۔ دوٚپنکھ، دۄہ اکہِ اوس اکھ چرواہا، اکھ پۄہل رچھان تیٖر۔ اکھ پۄہل اوس تیٖر رچھان جنگلس اندر۔ اکھ رامہٕ ہوٗن آو۔ امہِ رامہٕ ہوٗنۍ نی ژھاوٕج ٲسس منٛز۔ یہِ ژوٚل یہِ ژھاوٕج ہٮ۪تھ۔ پۄہل لڑیو أمِس پتہٕ۔ أمۍ ہیٚژ ٲسہٕ منٛز أمِس یہِ ژھاوٕج واپس۔ یہِ رامہٕ ہوٗن پھِر واپس، دوٚپنس، اے لوٗکھ، اے پہلہِ، میون رِزق چھُن تھا ژےٚ؟ میون رِزق چھُن تھا ژےٚ؟ دوٚپنس، تمہِ دۄہ کیٛاہ کرکھ، ییٚمہِ دۄہ نہٕ مےٚ ورٲے یتھ جنگلس منٛز کٕہٕنۍ آسہِ؟ یہِ جانور چھُ ونان، یہِ رامہٕ ہوٗن چھُ ونان أمِس پہلِس مُخٲطِب گٔژھِتھ۔ تُہۍ تہِ دٔپِو ہے، ییٚمۍ کیٛاہ لوگ ونُن؟ جوانو، کھوٗلِو وٕنکٮ۪سٕے مسلم شریف، حدیث نمبر 2388۔ مسلم شریف، حدیث نمبر 2388۔ یہِ چھَنہٕ نہ حکایت، نہ چھِ کہاوت، نہ چھِ تِمو کِتابو منٛز حدیث یتھ حُکُم لگاوان صحیح چھا کِنہٕ ضعیف چھُ۔ کیازِ یہِ چھُ مسلمُک، مسلم حدیث چھُ بخاری مسلم متفق علیہ، قرآن مجید پتہٕ مانا جانا متفق کتاب بخاری تہٕ مسلم۔ گوٚو یہِ چھُ مسلم شریفُک حدیث مبارک، اتھ ہٮ۪کو نہٕ أسۍ انکار تہِ کٔرِتھٕے۔ مگر ییٚمِس عقلہِ فالٹ آسہِ، سُہ کرِ بخاری حدیثن تہِ مخالفت۔ سُہ تولہِ حدیث پننہِ عقلہِ مطابق۔ تٔمِس گٔے عقلہِ فالج پتہٕ اور سُہ مۄکلیو۔ تِم چھِ فتنَے انکار حدیثس اندر یِوان، یِمو توٗلۍ حدیث پننہِ عقلہِ۔ اَسہِ چھِ پنٕنۍ عقل پتھر تھاوٕنۍ۔ تہِ فرمو حضرت علی رضی اللہ تعالیٰ عنہ، اگر دیٖن آسہِ ہا عقلہِ تام، تیٚلہِ اوس موزس مسح کرُن تٔلۍ کِنۍ۔ لَچھ چھِ لاران تلہٕ پٔتِس، مگر اَسہِ چھُ ہیٚچھنومُت محمد رسول اللہ صلی اللہ علیہ وسلم موزس مسح کرُن کپٲرۍ؟ پیٚٹھۍ کِنۍ۔ عقل چھِ پتھر تھاوٕنۍ قرآن حدیثس نِش، مگر تِژٕے ہان یۄس عقل ژھانڈان چھُ اللہ تعالیٰ یا نبی کریم صلی اللہ علیہ وسلم۔ ییٚتٮ۪س بیان آسہِ واضح آمُت کرنہٕ، پتہٕ آسہِ تُہنٛز عقل تتھ ٹاکران۔ تُہۍ دٔپِو، سٲنی عقل چھِ کمزور، مگر نبی صلی اللہ علیہ وسلم سُنٛد فرمان ہیٚکہِ نہٕ کمزور ٲسِتھ۔ نہ۔ فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم، أمۍ فرمو أمۍ رامہٕ ہوٗنۍ أمِس، دوٚپنس، تمہِ دۄہ کیٛاہ کرکھ ژٕ، ییٚلہِ عیٖد ہُنٛد دۄہ آسہِ یا ییٚمہِ دۄہ نہٕ کانٛہہ یتھ جنگلس منٛز آسہِ؟ علماء لیکھان کہِ عیٖد مراد ہسا گوٚو ییٚمہِ دۄہ سٲری آسن خوشی مناوان یا بوٚڑ دۄہ آسہِ، لُکھ آسن سٲری خوشی سۭتۍ محو، تیٖرۍ آسن جنگلس اندر، رامہٕ ہوٗن ییٚتہِ تہِ کھیٚیہِ۔ مگر دوٚیِم علماء کران بیان، نسا یہِ تہِ چھُ ییٚلہِ قیامت بپا گژھِ۔ کٲنٛسہِ آسہِ نہٕ خیال، اما مےٚ ما چھِ ریوڑ، اما مےٚ ما چھُ مال، اما مےٚ ما چھِ چاروٲے، جانور یِن اور یِم آسن یِمن سۭتۍ اصٕل پٲٹھۍ محو، یِم کھٮ۪ن یِمن اصٕل پٲٹھۍ۔ نبی کریم صلی اللہ علیہ وسلم بیٚیِس حدیث مبارکس اندر چھُ کہِ أمۍ چرواہس ووٚن أمۍ رامہٕ ہوٗنۍ، دوٚپنس کہِ ژےٚ کیٛازِ چھُونتھ میون رِزق؟ وٕنکٮ۪س چھُے آمُت مدینۃ المنورہ اکھ شخصیت اکھ، یۄس جانورن ہٕنٛدۍ حقوٗق تہِ چھِ بیان، وما ارسلناک الا رحمۃ للعالمین، انسٲنیت خٲطرٕ ہوت نہٕ کینٛہہ بلکہِ جانورن خٲطرٕ تہِ۔ أمۍ چرواہن دِژ زیٖر یِمن چاروایَن، یِمن گُپنن، یِمن تیرٮ۪ن۔ ووت مدینۃ المنورہ، تتہِ اوس تشریف اوٚنمُت محمد رسول اللہ، یُس حقوٗق اوس بیان کران تمامن ہٕنٛدۍ، انسانن ہٕنٛدۍ، ہمساین ہٕنٛدۍ، رشتہٕ دارن ہٕنٛدۍ، مسلمانن ہٕنٛدۍ، غٲر مسلمن ہٕنٛدۍ، چاروایَن ہٕنٛدۍ تہِ اوس حقوٗق بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپ، واقعی چھُ اَسہِ نِش چھِ دعوت، اَسہِ نِش چھُ پیغام محمد عربی صلی اللہ علیہ وسلم سُنٛد آمُت، مگر اَمہِ باوجوٗد تہِ چھِنہٕ أسۍ سُہ تسلیٖم کرنہٕ خٲطرٕ۔ یہِ اوس جانورن فِکرِ تران، کہ اگر کانٛہہ حٮ۪س چھُ دِنہٕ وول، حق چھُ دِنہٕ وول کائناتس اندر، سُہ چھُ محمد رسول اللہ۔ یہِ اوس جانورن تہِ فکرِ تران، اگر پٲدٕ چھِ أسۍ اللہ تعالیٰ ہن کٔرمٕتۍ کمہِ مقصد خٲطرٕ تہِ، یِمو دۄیو نقطو تل گژھو أسۍ پرٛزناوٕنۍ پنُن رۄب تہٕ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ کِس ٲخری نقطس اندر فرمووُکھ، فإني أؤمن به وأبو بكر وعمر، بہٕ تہٕ ابو بکر صدیق تہٕ بیٚیہِ عمر چھُ اتھ پٮ۪ٹھ ایمان تھاوان، یعنی یُس یہِ رامہٕ ہُنٛد کتھ کران، اتھ پٮ۪ٹھ چھُ ایمان تھاوان نبی صلی اللہ علیہ وسلم، ابو بکر تہٕ عمر۔ إن الحمد لله نحمده ونستعينه.